فرماوان حضرت انس بن مالک رضی اللہ تعالیٰ عنہ، خدمت النبی صلی اللہ علیہ وسلم 10 سنین۔ بہٕ چھُس تِمن بخت بڑٮ۪ن منٛز یِمن سعادت دِژ ربِ کائناتن، ییٚمِس 10 ؤرین خدمت کرنُک موقعہٕ دیُت ربِ کائناتن محمد رسول اللہ صلی اللہ علیہ۔ ؤلِو بہٕ ونو کُس دعا اوس میانہِ موجودگی اندر ساروی کھۄتہٕ زیادٕ منگان محمد رسول اللہ صلی اللہ علیہ۔ مےٚ ووٚنوٕ یتھ مسجد منٛز ییٚتھس کھڑا گژھنہٕ پتہٕ گوٚو مےٚ ذہن تھوڑا کُشادٕ۔ مےٚ چھُ اکھ اکھ نۄقطہٕ رۄب ذہنس منٛز تراوان۔ مےٚ چھُو نہٕ رۄب سٕنٛز دٕرٕے یوٚتام کھڑا گژھنہٕ پتہٕ آسان پتہ بہٕ کیٛاہ چھُس ونن وول۔ یہِ چھُ ونناوان بس ذاتِ پاکہِ حضرت اللہ۔ امیُک مطلب گوٚو دعا ٲسۍزیو تُہۍ تہِ کثرت سان منگان۔ ییٚمِس دعا منگُن محرومی اندر، سُہ گوٚو بڑِ خٲرٕ نِش محروم۔ از چھُ نماز پرن وٲلۍ سلام پھِرتھٕے یوت نٮ۪بر ژھٕنان وۄٹھ۔ تِم چھُنہٕ نہ ذِکرِ اندر پنٕنۍ لمحات دِوان پیش کٔرِتھ، نہ دُعاہس اندر دِوان پنٕنۍ لمحات پیش کٔرِتھ۔ بہٕ چھُسو دِلٕچ کتھ ونان، مےٚ چھُ تمہِ ساتہٕ سٮ۪ٹھاہ روحٲنی عذاب گژھان، ییٚلہِ سلام پھِرتھٕے یوت میٲنۍ جوان چھِ راہِ فرار کران اختیار۔ ناو گوٚبرو میانیو، یہِ چھُو نہٕ سنتُک کردار، یہِ چھُو نہٕ منہج سلف الصالحین، یہِ چھُو نہٕ دعوت اہل حدیث، یہِ چھُو نہٕ تبلیغ اہل حدیث، یہِ چھُو نہٕ کردار اہل حدیث۔ کردار اہل حدیث چھُ، تِم ٲسۍ فجر نماز پرنہٕ پتہٕ برابر بیہوان آفتاب کھسنس تام تٔتھۍ جایہِ، یتھ جایہِ صبحُک فرض اوسُکھ آسان کوٚرمُت ادا۔ آفتاب کھسنہٕ پتہٕ ٲسۍ کم از کم پران زٕ رکٲژ، زیادٕ کھۄتہٕ زیادٕ پران ٲٹھ رکٲژ۔ فجر نمازِ پٮ۪ٹھ ٲسۍ برابر اشراقس تام ذکر تہٕ دعا منگان محمد رسول اللہ صلی اللہ علیہ۔ اسہِ ہاراورو پنُن کردار، اسہِ ہاراورو پنُن گفتار، اسہِ ہاراورو پنُن منہج، اسہِ ہاراورو پنٕنۍ شناخت، اسہِ ہاراورو پنُن تشخص میانیو گوٚبرو۔ أسۍ ہا گٔے یتھ منہجس داغدار کران۔ کیٛاہ گٔے أسۍ کران؟ داغدار۔ أسۍ ہا گٔے یتھ منہجس کمزور رفتار تہٕ گفتار پیش کران۔ اسہِ ہا بنٲو پنٕنۍ جماعت مشکوک، اسہِ ہا بنٲو پنٕنۍ دعوت مشکوک۔ یِمن ہا گوٚو خیال شاید چھِ یِمن زِٹھی یِہے تعلیٖم و تربیت کران۔ زِٹھۍ ہا تھٔکۍ ونان ونان، نمازِ سلام پھِرنہٕ پتہٕ ٲسۍ تو 10 منٹ، 15 منٹ ذِکرِ اندر تہٕ دُعاہس منٛز کران پیش۔ کیازِ ییٚمِس ذِکرِ ہُنٛد دروازٕ گوٚو بنٛد، دُعہُک دروازٕ گوٚو بنٛد، تٔمِس گوٚو خٲرُک دروازٕ۔ حدیث چھُسو بہٕ سۭتۍ سۭتۍ ونان، ما من شیء اکرم علی اللہ۔ تمام چیٖزو منٛز یُس ساروٕے کھۄتہٕ پروردگار سٕنٛدِس دربارس اندر چیٖز چھُ پسندیدٕ، باعزت تہٕ باوقار، سُہ گوٚو دعا۔ سُہ کیٛاہ گوٚو؟ ییٚلہِ دعا خٲطرٕ انفرٲدی طور، ہاں، أسۍ چھِ ببانگہِ دۄہلہِ ونان، اتھ ہیٚکہِ نہٕ اسہِ رُکٲیِتھ کٕہٕنۍ۔ أسۍ چھِ ونان سلام پھِرنہٕ پتہٕ، نہ چھِ ذِکِر اجتمٲعی، نہ چھُ دعا اجتمٲعی۔ ذِکِر تہِ انفرٲدی، دعا تہِ۔ ہُم ؤنۍتن کیٛاہ ونن، مگر پننِس ضمیٖرس چھُنہ کُنہِ قٕسمٕچ ژٮ۪تہٕ مےٚ زانٛہہ تہِ گال گژھان۔ اما مےٚ معموٗلٕے بنوومُت سلام پھِرتھٕے یوت رایہِ فرار اختیار کرنس۔ شاید گٔے مےٚ تربیت کرنس منٛز کمی، وتہِ تہِ ہٮ۪کو کٔرِتھ۔ وتہِ کُس جوان چھُ پتہٕ کران سلام پھِرنہٕ پتہٕ ذِکِر؟ أمِس نَے موبایلٕے ترٛاوان۔ وتہِ پکان پکان پران چھا یہِ سبحان اللہ؟ پران چھا یہِ الحمدللہ؟ پران چھا یہِ اعوذ بکلمات اللہ التامات من شر ما؟ پران چھا یہِ صبحن تہٕ شامن حسبی اللہ لا الہ الا ہو علیہ توکلت وہو رب العرش العظیم؟ حضرت انس فرماوان رضی اللہ تعالیٰ عنہ، مےٚ میوٗل مقام تہٕ وقار، مےٚ کٔر 10 ؤرین خدمت لیل و نہارس منٛز، دۄہلہِ تہٕ روتلہِ کائنات کِس سردار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ونہو کُس دعا اوس میانہِ موجودگی منٛز کثرت سان منگان محمد رسول اللہ صلی اللہ علیہ وسلم؟ قرآن پاکن کوٚر سُہ دعا ربنا سۭتۍ پیش۔ حضرت انسن ووٚن، میون سردار اوس اللہم سۭتۍ منگان۔ کمہِ سۭتۍ؟ اللہم آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ آخرت کہِ عذاب نِش دیٖزِ نجات جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن دُعاہن چھِ ونان جامع دعا۔ کیٛاہ چھِکھ ونان؟ جامع دعا۔ فرماوان، اکوے میل آسہِ آفتاب دوٗر، عٲرق کوٗتاہ یی رب العالمین بہتر زانان، مگر یُس یژھان امہِ ساتہٕ گوٚژھ مےٚ رب پننِس سایس منٛز دیُن جاے۔ تیٚلہِ سا کُس کُس یژھان؟ بہٕ تہِ تُلہٕ اتھ تھوٚد۔ سٲری چھا؟ فرماوان، اعلان کرِ پروردگار یا کرِ تٔمۍ سُنٛد منادی، یا کرِ رب اعلان یا کرِ تٔمۍ سُنٛد اعلان۔ کیٛاہ گژھِ؟ أین المتحابون بجلالی۔ تلہ کتہِ چھِ تِم یِم تحصیل شانگسٕکۍ مسلمان، ضلع اسلام آبادٕکۍ مسلمان، وادی کشمیرٕکۍ مسلمان، عرب و عجمٕکۍ مسلمان ٲسۍ میانہِ خٲطرٕ أکِس اکھ سۭتۍ محبت کران؟ یہِ چھُ نمازِ گُزارس یہِ انعام۔ خبر مےٚ تگیا پرُن، تۄہہِ تگیا بوزُن؟ یہِ چھُ نمازِ گُزارس، أمِس آسہِ یتھ نشان تہِ توٚرمُت، مگر ییٚتھس آسٮ۪س گندگی۔ کتھس؟ کتھس حض؟ نمازِ سلام پھِرتُے یوت آسہِ ژۄیہِ کران، یہِ کِتھ پٲٹھۍ پاوان، یہِ کِتھ پٲٹھۍ ہارناوان، ییٚمِس کِتھ پٲٹھۍ واتناو تکلیف، ییٚمِس کِتھ پٲٹھۍ واتناو تکلیف۔ یہِ نماز لگیا کُنہِ؟ إن الصلاة تنہی عن الفحشاء۔ ییٚمِس نماز پٔرِتھ تہِ أکِس اکھ متعلق خیر خواہی ہُنٛد جذبہٕ گژھِ نہٕ بیدار، تٔمِس پزِ احتساب کرُن، میٲنۍ عبادت ما چھِ روح نِش خٲلی؟ میٲنۍ عبادت ما چھِ سپرچولی خٲلی؟ بہت گئی تھوڑی رہی، چند دن باقی ہے۔ پتہ نہیں کب یہ زندگی کا سورج ڈوب جائے گا۔ معلوم نہیں کہ آج کی رات شاید میری زندگی کی آخری رات ہوگی۔ معلوم نہیں کہ شاید میری زندگی کا یہ آخری خطبہ تو نہیں ہوگا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد لله وحده، والصلاة والسلام على من لا نبي بعده، أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعدما أعوذ بالله من الشيطان الرجيم: الذين آمنوا وعملوا الصالحات طوبى لهم وحسن مآب. وقال الله تعالى في مقام آخر: إن الذين آمنوا وعملوا الصالحات كانت لهم جنات الفردوس نزلا خالدين فيها لا يبغون عنها حولا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم احفظنا يا فياض من جميع البلايا والأمراض. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم إنا نسألك العفو والعافية والمعافاة دائمة في الدين والدنيا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. غم تہٕ ہم دوٗر گٔژھِن، خۄدا بوٗزِن۔ دٲدۍ سٲری بٔلِن، خۄدا بوٗزِن۔ غم تہٕ ہم دوٗر گٔژھِن، خۄدا بوٗزِن۔ دٲدۍ سٲری بٔلِن، خۄدا بوٗزِن۔ داد رس پانسٕے کران یٲری۔ داد رس پانسٕے کران یٲری۔ سٲنۍ مُشکِل ژٔلِن، خۄدا بوٗزِن۔ سٲنۍ مُشکِل ژٔلِن، خۄدا بوٗزِن۔ دٲدۍ سٲری بٔلِن، خۄدا بوٗزِن۔ ززُر ژامُت چھُ یتھ گُلِستانس۔ ززُر ژامُت چھُ یتھ گُلِستانس۔ پھُلے یتھ بیٚیہِ لٔگِن، خۄدا بوٗزِن۔ پُلے یتھ بیٚیہِ لٔگِن خدا بوٗزِن۔ سٲنۍ مُشکِل ژٔلِن خدا بوٗزِن۔ طوفانس دِن ہنا ٹھہراو، طوفانس دِن ہنا ٹھہراو۔ ناو سٲنۍ بٹھین خدا بوٗزِن۔ ناو سٲنۍ بٹھین خدا بوٗزِن۔ دٲدۍ سٲری بٔلِن خدا بوٗزِن۔ کٔرِن مولا قبوٗل دعا سٲنی۔ کٔرِن مولا قبوٗل دعا سٲنی۔ خٲبۍ دیٖدار بنِن خدا بوٗزِن۔ خٲبۍ دیٖدار بنِن خدا بوٗزِن۔ رۄبا چھُے منگان منتظر تار دِکھنا۔ چھُے منگان منتظر تار دِکھنا۔ گۄناہ سٲری چھٔلِن خدا بوٗزِن۔ گۄناہ سٲری چھٔلِن خدا بوٗزِن۔ سٲنۍ مُشکِل ژٔلِن خدا بوٗزِن۔ غم تہٕ ہم دوٗر گٔژھِن خدا بوٗزِن۔ آمین یا رب العالمین۔ واجب الاحترام ناظم تبلیغ ضلعی جمعیہ اسلام آباد، صدر تحصیل و دیگر نظماء تحصیل جمعیہ تحصیل شانگس، ذی وقار سامعین و سامعات، اللہ سبحانہ و تعالیٰ سٕنٛدِس ذاتِ وحدتس، ذاتِ اقدسس کُن ٲسِن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف، بزرگی تہٕ برتری۔ تمام انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن کُن ٲسِن درود و عظمت، درود و رحمت، درود و برکات بالعموم، بالخصوص ییٚمہِ امت کِس سردار، رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ پُرفتن تہٕ پُرآشوب دورس اندر، ذمہ دارانہ حیثیتس اندر، بحیثیت امتی دینی مجالسن ہُنٛد سنز کرُن، امہِ خٲطرٕ سعی تہٕ کوٗشش جٲری تھاوٕنۍ، پنٕنۍ مصروفیات مؤخر کٔرِتھ یِمن منٛز شریک سپدُن۔ أسۍ ہٮ۪کو یی ؤنِتھ، ذالک فضل اللہ یؤتیہ من یشاء۔ یہِ چھُ رب العالمین سُنٛد احسان، کرم تہٕ فضل شامل۔ أسۍ چھِ پننیو گرو نِش الگ سپدِتھ، پننیو مصروفیاتو نِش الگ سپدِتھ، مختلف مواقعن تہٕ مختلف اوقاتن اندر أکِس عظیم رشتس تحت، مختلف مقاصدن تحت تہٕ مختلف اغراضن تحت یِمن ہین مجلسن ہُنٛد سنز کٔرِتھ پنُن پان وفادار و وفا شعار لبن۔ یتھ مجلس چھِ ژور اوصاف، یِمن ژورؤنی اوصافن چھِ بشارت۔ مسند احمد کہِ حوالہٕ، موطا امام مالک کہِ حوالہٕ، معاذ ابن جبل، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ یِہوٚے چھُ راوی فرماوان، مےٚ چھُ بوٗزمُت از زبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو کوٚر بیان، اللہ بزرگ برتر چھُ فرماوان، یتھ أسۍ حدیث قدسی چھِ ونان۔ اگر اسہِ تھوڑا راوی سُنٛد تعارف آسہِ، أسۍ ہٮ۪کو زیادٕ شوق و ذوق لٔبِتھ یتھ حدیث مبارکس تام۔ یہِ چھُ سُہ جلیل القدر صحابی، ییٚمِس متعلق بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہن، اعلم امتی بالحلال والحرام۔ مختلف صحابن چھُ مختلف میڈل دیُتمُت، مختلف القاب دِتمٕتۍ نبی رحمت صلی اللہ علیہ وسلم ہن۔ ییٚمِس صاحبس تہِ چھِ امہِ مقدس تہٕ محترم زبٲنہِ واریاہ القاب میٖلمٕتۍ۔ یِمن القابن منٛز اکھ لقب چھُ، یتھ امتس منٛز چھُ حلال و حرام ساروی کھۄتہٕ زیادٕ زانن وول، ساروی کھۄتہٕ زیادٕ حلال و حرامُک علم تھاون وول۔ تۄہہِ کیٛاہ توٚر فکرِ؟ تُہۍ چھِو دانا۔ حلال و حرامس منٛز ساروی کھۄتہٕ زیادٕ احتیاط کرن وول یتھ امتس منٛز کُس؟ معاذ ابن جبل رضی اللہ تعالیٰ عنہ۔ اوے بنیو یہِ نو عمر تہٕ کم عمر آسنہٕ باوجود یہِ بشارت لبن وول۔ مستدرک حاکمٕکۍ حوالہٕ فرمووُکھ، ییٚلہِ قیامت گژھِ بپا، ییٚمہِ دۄہ الگ الگ جمٲژن منٛز رب العالمین پننٮ۪ن بندن کرِ تقسیٖم، علماہن ہٕنٛز تہِ آسہِ ییٚمہِ امتٕچ جماعت۔ پروردگار کٔرِن اسہِ تہِ عالمن ہٕنٛدِس اتھ خدمتس اندر تہٕ اتھ شمارس اندر مقام، وقار تہٕ ہمسایگی عطا۔ آمین یا رب العالمین۔ فرماوان، اگر ییٚمہِ امتُک ساروی کھۄتہٕ زیادٕ بحیثیت عالم مقام تہٕ وقار لبن وول چھُ، سُہ کُس چھُ؟ گوٚبرۍ میٲنۍ تھاوان یاد، فرمووُکھ، ان معاذ ابن جبل امام العلماء یوم القیامۃ برطوۃ۔ زٕ الفاظ چھِ، بربوۃ، برطوۃ، دۄشوے الفاظ چھِ ہم معنی۔ فرماوان، ییٚلہِ ییٚمہِ اُمتٕکۍ عالم یِن قیامس دۄہ جمع کرنہٕ، یِمن تمام عالمن آسہِ پیشوٲیی کران معاذ ابن جبل رضی اللہ تعالیٰ۔ تۄہہِ چھا کتھ فکرِ تران؟ تُہۍ چھِو سٲری میانہِ کھۄتہٕ زیادٕ عملہِ وٲلۍ تہٕ علمہٕ وٲلۍ۔ البتہ بہٕ پاو یادٕے یوت، یہِ مقام کٔمۍ دیُت أمِس؟ یہِ اوس یتھ اُمتس منٛز ساروی کھۄتہٕ زیادٕ حلال و حرامُک تمیٖز تھاون وول۔ أمۍ چھُ پنُن جسم، پنُن وجود کائناتس منٛز ہر ممکن کوٗشش کرنہٕ پتہٕ اکلِ حرام نِش بچومُت۔ کمہِ نِش؟ اکلِ حرام نِش بچومُت۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمو، ییٚمِس جسمس آسہِ پرورش گٔمٕژ اکلِ حرام سۭتۍ، تٔمِس کیٛاہ چھُ؟ فرموکھ، لا يدخل الجنة جسد غذي بالحرام۔ جنت چھِ پاکیزٕ جاے، جنت چھِ عظیم مقام، جنت چھِ سٮ۪ٹھاہ پاک مقام۔ اتھ جنتس اندر دی نہٕ اکلِ حرام سۭتۍ پننِس جسمس پرورش کرن وٲلِس جاے پروردگار۔ معاذ ابن جبل رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان، بہٕ اوسُس حتی الوسع کوٗشش کران، مےٚ گوٚژھ نہٕ اکلِ حرام گژھُن جسمس اندر۔ توے چھِ أمِس یہِ مقام میوٗلمُت۔ ییٚلہِ گۄڈٕنیتھ نماز گٔے فرض، نماز فرض گژھنہٕ وِزِ ییٚمہِ ساتہٕ نماز لٲج پرناوٕنۍ امام اعظم محمد رسول اللہ صلی اللہ علیہ وسلم، ابن کثیر کرن بیان، اگر کٲنٛسہِ ژیر گژھِ، مسلمانو آسن زٕ رکٲژ پجمٕژ، اکھ رکعت پٔرمٕژ، ییٚلہِ یہِ مسلمان اوس کُنہِ وجہ کِنۍ ژیٖرۍ یِوان مسجد شریفس اندر، ییٚلہِ أمِس تکبیر تحریمہ اوس پٮ۪وان، أمِس اوس نہٕ معلوم آسان مسلمانو کٔژ رکٲژ چھِ کٔرمٕژ ادا۔ ابتدائی اسلامس اندر اوس یِنہٕ پتہٕ یہِ پننِس لرِ بیہنہٕ وٲلِس سۭتۍ کلام کران، مےٚ گوٚو تکبیر تحریمہ فوت، مےٚ گٔے 4 منٹ ژیر، 5 منٹ ژیر، مےٚ وَن تۄہہِ کٔژ رکٲژ چھو کٔرمٕژ ادا؟ یُس لرِ اوس آسان، أمِس تہِ اوس أمِس کتھ کرنس اجازت۔ یہِ اوس ابتدائی اسلام، أمِس تہِ اوس أمِس کتھ کرنس اجازت۔ یہِ اوس أمِس لوٚتۍ پٲٹھۍ ونان، اتھ زٕ گٔنڈتھٕے، پنُن پان نمازِ منٛز پیش کٔرتھٕے، اسہِ پجے زٕ رکٲژ۔ کٔژ رکٲژ؟ زٕ رکٲژ۔ یہِ اوس تکبیر تحریمہ کران، یہِ اوس کوٗشش کران جلد یِم زٕ رکٲژ ادا کرنٕچ، یہِ اوس یِمن سۭتۍ رلنٕچ کوٗشش کران۔ ابن کثیرن چھُ لیوٚکھمُت، اکہِ دۄہ تہِ آو معاذ ابن جبل رضی اللہ تعالیٰ عنہ، أمِس تہِ گوٚو ژیر۔ یُتھُے أمۍ نمازِ ہُنٛد تکبیر تحریمہ کوٚر، أمِس گوٚو سٲتھیَس لرِ ونُن مشرب، کٔژ رکٲژ کرکھ ادا؟ وۄنۍ سوٗنٛچ أمۍ دِلس منٛزٕے، دوٚپُن، تکبیر تحریمہ آو، جماعت نماز، یعنی جماعت نماز آیہِ۔ وۄنۍ کیٛاہ کرو کٲم؟ وۄنۍ ییٖژاہ رکٲژ پیٚیہِ، یِم کرو سلام پھِرنہٕ پتہٕ۔ یہِ ما اوس طریٖقہٕ؟ یہِ کٔمِس ووٚتھ خیال؟ معاذ ابن۔ أتھۍ دوران آیہِ وحی محمد رسول اللہ صلی اللہ علیہ وسلمس، یُس طریٖقہٕ وُنیُک تام ٲسۍ زٕ رکٲژ نماز فوت سپدن پتہٕ مسلمانن اندر جٲری، سُہ آو منسوخ کرنہٕ۔ یُس طریٖقہٕ معاذ ابن جبلس گوٚو الہام، یِہوٚے طریٖقہٕ روزِ قیامتس تام۔ یِہوٚے طریٖقہٕ روزِ۔ یہِ کٔمِس چھِ عظمت؟ معاذ ابن جبل رضی اللہ تعالیٰ عنہ۔ یِہوٚے فرماوان، ییٚلہِ دینی مجلس آسہِ، اتھ منٛز یِم یِنہٕ وٲلۍ چھِ، یِمن چھِ ژور اوصاف۔ ژورؤنی اوصافن چھُ رب العالمینن وعدٕ کوٚرمُت۔ یِم یہِ اوصاف ہٮ۪تھ چھِ یتھ مجلس اندر تشریف فرما، یِمن چھُ ٹوٹھ تھاوان، یِمن سۭتۍ چھُ محبت کران، یِمن سۭتۍ چھُ پیار کران ذاتِ پاکہِ حضرت اللہ۔ تۄہہِ سارنٕے چھُ معلوم، بہٕ پاو یادٕے یوت۔ بہٕ ہٮ۪کہٕ نہٕ تۄہہِ علمہٕ والٮ۪ن زیادٕ علم ؤنِتھ کینٛہہ، البتہٕ یادٕے یوت پاوٕ۔ کیٛاہ؟ ییٚمِس ٹوٹھ تھایہِ پروردگار، ییٚمِس محبت کرِ پروردگار، یہِ کوٗتاہ خۄش قسمت چھُ مسلمانو۔ دپان ہا، ڈی سی صٲبن چھُ میون تہِ مجلس منٛز تذکر۔ خۄش کوٗتاہ چھُ گژھان شانگسُک مسلمان۔ دپان، ڈسٹرکٹ آفسس منٛز چھِ میٹنگ ٲسمٕژ، تتہِ چھُ میون تہِ تذکر ووٚتھمُت۔ تتہِ ہسا چھُ شانگسہٕ کِس فلٲنِس سٮ۪ٹھاہ اپروچ۔ تتہِ ٲسۍ ڈسٹرکٹ آفیسر، تِمو چھُ میون تذکر کوٚرمُت۔ دپان ہا، نیشنل لیولہِ پٮ۪ٹھ چھُ میون تذکر کرنہٕ آمُت اور بہٕ چھُس نیشنل ایوارڈ سۭتۍ نوازان بہٕ پنُن پان۔ مےٚ چھِ نیشنل ایوارڈ سۭتۍ نوازن وٲلۍ یِم ارباب اقتدار، میون ناو تہِ چھُ یُہُس، یِم زن نیشنل ایوارڈ سۭتۍ یِن نوازنہٕ، تِمن منٛز چھُ میون ناو تہِ۔ اور مےٚ چھُ فخر، بہٕ رٹہٕ سی ایم سٕنٛدِ اتھٕ ایوارڈ، بہٕ رٹہٕ پی ایم سٕنٛدِ اتھٕ ایوارڈ، بہٕ رٹہٕ بیٚیہِ سٕنٛدِ آفیسر یا منصب اقتدار تھاون وٲلۍ سٕنٛدِ اتھٕ ایوارڈ۔ تٔمِس روزِ میون یاد اگر بہٕ کُنہِ ساتہٕ فون کرس، ییٚلہِ وۄنۍ محبت کرِ یا تذکرٕ کرِ چون تہٕ میون ذاتِ پاکہِ حضرت اللہ۔ امہِ کھۄتہٕ چھا خوش قسمت کانٛہہ؟ سُہ کٔمۍ سُنٛد تذکرٕ چھُ کران؟ فرماوان ابو ہریرہ رضی اللہ تعالیٰ عنہ، ییٚلہِ کٲنٛسہِ شانگسہٕ کِس مُسلمانس چھُ ٹوٹھ تھاوان ذاتِ پاکہِ حضرت اللہ، یکدم چھُ انان جبریلس بُلٲیِتھ حضرت اللہ، جبریل، بہٕ گوس فلٲنِس ٹوٹھ تھاوان، سُہ چھُ نوگامُک، شانگسُک، سُہ چھُ گامُک، قصبُک، سُہ چھُ زمیندار، تاجر، سُہ چھُ امام، مقتدی۔ ان اللہ یحب فلانا۔ اے جبریل، مےٚ گوٚو فلٲنۍ سُنٛد کردار پسند، گفتار پسند، رفتار پسند، اخلاق پسند۔ یہِ تھووُے ٹوٹھ ذاتِ پاکہِ حضرت اللہ، بُلٲیِتھ کُس یِوان اننہٕ؟ جبریل علیہ السلام، ملائکن ہُنٛد سردار۔ اللہ اکبر۔ اتہِ چھِ تھوڑا ذہنس منٛز باقٕے چیٖز تہِ یِوان۔ یہِ چھُ نورانی مخلوق، یہِ چھِ تیٖژ طاقتور۔ گوٚبرۍ میٲنۍ تھٲیزیو یاد، اگر یِم پننہِ کھۄرٕ سۭتۍ زٔمیٖنس دِن نا لتھ، یِمن چھُ تیُتھ طاقت۔ حدیثس منٛز چھُ ہٲیِتھ، اگر یِم کھۄرٕ سۭتۍ زٔمیٖنس لتھ دِن، سٲرٕے زٔمیٖن ہِلہِ۔ رویہِ زٔمیٖن یۄس زن چھِ، یہِ ہِلہِ سٲرٕے۔ اگر یِم کھۄرٕ سۭتۍ زٔمیٖنس کیٛاہ دِن؟ لتھ۔ یِمن چھُ تیُتھ طاقت دیُتمُت۔ پیغمبر کریم صلی اللہ علیہ وسلم آسو کینژن موقعن پٮ۪ٹھ جبریل علیہ السلامن پنٕنۍ مناظر تہٕ ہٲیِتھ، فرماوان، مےٚ وٕچھ پنٕنۍ پر پھہلاوان جبریل۔ کیٛاہ وٕچھُن پھہلاوان؟ اکھ پر اوس مشرق پٮ۪ٹھ مغرب تام۔ کتھ چھا فکرِ تران؟ یہِ کُس چھُ؟ جبریل علیہ السلام۔ أمۍ سٕے طاقتور ملکس چھُ بُلٲیِتھ انان پروردگار۔ مےٚ تھوٚومے پھلٲنۍ ٹوٹھ، مےٚ کیٛاہ حض حُکم عرشہِ والیا؟ رۄب چھُے فرماوان، ژٕ تہِ تھاوُن ٹوٹھ۔ أمِس چھُ ٹوٹھ تھاوان جبریل علیہ السلام۔ ییٚلہِ جبریل علیہ السلام چھُ رب العالمین سُنٛد یہِ کلام تہٕ یہِ حُکم بوزان، امہِ پتہٕ چھِ باقٕے آسمانٕکۍ فرشتہٕ یِوان کٔمِس نِش؟ جبریل علیہ السلامس نِش۔ ژٕ کمہِ وجہ اوسُکھ بُلٲیِتھ نیومُت پروردگارن؟ کُس حُکم کوٚر وٕنکیٚنس پروردگارن ژےٚ کُن نٲفذ؟ یہِ چھُے ژےٚ کائناتس اندر نٲفذ کرُن۔ کُس حُکم آو چانہِ خٲطرٕ وٕنکیٚنس رب العالمین سٕنٛدِ طرفہٕ جٲری کرنہٕ؟ اے فرشتو، نہ نماز، نہ روزٕ، نہ زکٲژ ہُنٛد کانٛہہ مسلہٕ، نہ عقیدُک کانٛہہ مسلہٕ، نہ وضوٗہُک کانٛہہ مسلہٕ، نہ غسلُک کانٛہہ مسلہٕ۔ نوگامُک، شانگس تحصیلُک اکھ مسلمان چھُ پسند آمُت ربس رفتار کِنۍ، گفتار کِنۍ، کردار کِنۍ، مجلس کِنۍ، مجلس آرٲیی کِنۍ چھُ پسند آمُت رب کائناتس تحصیل شانگسُک پھلٲنۍ مسلمان۔ ربن نیوٗس بُلٲیِتھ، یہِ تھووُے مےٚ ٹوٹھ، یہِ تھاوُن ژٕ تہِ ٹوٹھ۔ وۄنۍ چھُ تۄہہِ جبریل ونان، مےٚ کوٚر پروردگارن یہِ حُکم تہٕ بہٕ چھُسو تۄہہِ کُن ٹرانسفر کران، تُہۍ تہِ تھٲیہُن یہِ ٹوٹھ۔ وۄنۍ کم چھِ تھاوان ٹٲٹھۍ؟ ملائکتن۔ تِم کۭتیاہ چھِ؟ جمعیت اہل حدیث جموں کشمیر چھُ 3 وُہٕرۍ بعد ممبرشپ ژٹان۔ پتہٕ چھِ اَسہِ مردم شُمٲری، شانگسس منٛز چھِ ییٖتیٛاہ، نوگامس منٛز چھِ ییٖتیٛاہ۔ کانٛہہ ہیٚکیٛاہ کائناتس منٛز ساروی کھۄتہٕ بوٚڑ عٲلم یُس کائناتس اندر، یُس امام نہٕ بلکہ مفتی اعظم چھُ عالم اسلامُک، تٔمِس زن کٔرِو تُہۍ یہِ سوال، مےٚ ون تہٕ ملائکۃ المقربینن ہُنٛد تعداد۔ ہیٚکیٛاہ ؤنِتھ؟ یِہُنٛد تعداد چھا زانان کانٛہہ؟ لا يعلم جنوده إلا الله۔ ان ملائکۃ المقربین کا جو تعداد ہے، وہ اللہ کے بغیر کوئی جاننے والا نہیں ہے۔ لیکن جتنے ملائکۃ المقربین آسمان میں پائے جاتے ہیں، ان سب کی طرف یہ حکم منتقل کیا جاتا ہے، فلاں آدمی کو اللہ نے محبوب رکھا، مجھ جبریل کو بلایا گیا اور مجھے یہ حکم کیا گیا ہے، فلاں بندے کو میں نے اس کردار کی برکت سے محبت عطا کیا، آپ بھی اس سے محبت رکھنا، میں اللہ کا حکم آپ کی طرف منتقل کر رہا ہوں۔ اے آسمان کیو فرشتو، تُہۍ تہِ تھٲیہُن فلٲنۍ مسلمان ٹوٹھ۔ رۄبا، یہِ مقام کر یتھ جماعتس عطا، سانٮ۪ن اولادن عطا، ونن والٮ۪ن عطا، بوزن والٮ۪ن عطا، وٕچھن والٮ۪ن عطا۔ آمین یا رب العالمین۔ مگر یتھ مجلس منٛز از چھِ أسۍ آمٕتۍ، بظٲہر چھِ یہِ ژےٚ نِش تہٕ مےٚ نِش عام مجلس، مگر معاذ ابن جبل فرماوان، سٲری پٔرِو رضی اللہ تعالیٰ۔ مےٚ کٔمۍ سٕنٛدِ زُبٲنۍ مُبارکہٕ بوٗزمُت؟ از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم فرماوان، مےٚ ووٚن رۄبِ کائناتن، وجبت محبتی۔ واجب کتھ چیٖزس چھِ ونان؟ یُس ضروٗری۔ واجب کتھ حض ونان؟ اکھ گوٚو سُنت، بیٛاکھ کیٛاہ گوٚو؟ نفل، بیٛاکھ کیٛاہ گوٚو؟ واجب، بیٛاکھ کیٛاہ گوٚو؟ فرض۔ اہل الحدیثن نزدیٖک تہٕ محدثیٖنن نزدیٖک۔ یِم نۄقطہٕ گژھن یاد تھاوٕنۍ گوٚبرِ میٲنۍ۔ کیٛازِ؟ یِم چھِ آسان علمی نۄقطہٕ، یِم زن اسہِ علمی طور چھُ علماہو سمجھٲمٕتۍ۔ اسہِ نزدیٖک چھِ واجب تہٕ فرض اکٲے ڈیفینیشن تھاوان۔ واجب تہٕ فرض گوٚو یُس چیٖز کرنس پٮ۪ٹھ چھُ بندس تہٕ بندی میلان ثواب، یُس چیٖز ترٛاونس پٮ۪ٹھ چھُ بندس تہٕ بندی میلان عذاب، تتھ عملہِ چھِ ونان عملہِ واجب۔ کیٛاہ چھِس ونان؟ عملہِ واجب۔ یس عمل کرنس پٮ۪ٹھ میلان اجر و ثواب، یس عمل ترٛاونس پٮ۪ٹھ میلان عتاب و عذاب، تتھ عملہِ کیٛاہ چھِ شرعی ٹرمینالوجی اندر ونان؟ فرض یا واجب، فرض یا واجب۔ احناف برادری نزدیک چھُ واجب الگ ڈیفینیشن، فرضس الگ ڈیفینیشن۔ اسہِ اہل الحدیثن نزدیک چھِ واجبس تہٕ فرضس کُنی ڈیفینیشن۔ یِتھ پٲٹھۍ محدثینن نزدیک سنت تہٕ حدیث چھُ اکوے ڈیفینیشن تھاوان۔ گوٚبرۍ میٲنۍ تھاوان یاد، محدثینن نزدیک چھُ سنت تہٕ حدیث اکوے ڈیفینیشن تھاوان۔ فقہائے کرامن نزدیک گوٚو سنت الگ، حدیث الگ۔ اسہِ نزدیک چھُ واجب تہٕ فرض کُنُے۔ اتہِ چھُ حدیثس منٛز وجبت محبتی، مےٚ تھوو مٹہِ پننِس ذاتِ اقدسس۔ کٔمۍ تھوو مٹہِ؟ رب العالمین۔ رب العالمینس چھُنہٕ کانٛہہ چیٖز، کانٛہہ بندٕ مٹہِ تھاون وول۔ لا يسأل عما يفعل وهم يسألون۔ سورہ اعراف۔ کۭژاہ ہن مۄکلہِ، کۭژاہ ہن مۄکلہِ نہٕ۔ از چھُ تھوڑا زیوٗٹھٕے پہم آو مےٚ ذہنس منٛز موضوع تہٕ مگر وۄنۍ ییٖژٕے ہن مۄکلہِ تِژٕے ہن کھۄفتن تام۔ اگر 2، 4 منٹ، 5 منٹ، 10 منٹ گژھن علاوٕ، تُہۍ ما گٔژھِو تنگ؟ تنگ ما گٔژھِو؟ تھوڑا کرو انشاءاللہ وضاحت کرنٕچ کوٗشش۔ فرماوان، مےٚ چھُنہٕ کانٛہہ سوال کرن وول، ژےٚ کیٛازِ تھووُتھ پننِس ذاتِ اقدسس یِمن بندن ہُنٛد محبت مٹہِ؟ کوئی پوچھنے والا نہیں ہے، لیکن میں سب سے پوچھنے والا ہوں۔ رب العالمینس چھُنہٕ یورٕ پرٛژھ گٲر کرن وول۔ ژےٚ کیٛازِ دوٚپُتھ مےٚ چھُ مٹہِ تھوٚومُت؟ اتھ مٹہِ کرنس تہٕ مٹہِ وننس تہِ چھُ شرحٕچ ضروٗرت۔ امیُک مطلب گوٚو، یہِ عمل چھُ رب العالمینس سٮ۪ٹھاہ پسند۔ رب العالمین دپان، ضروٗر کرٕ بہٕ پننہِ محبت سۭتۍ یُتھ بندٕ تہٕ بندی مالا مال۔ وجبتس کیٛاہ چھُ اتہِ شرح؟ یہِ چھُ تاکید۔ کیٛاہ چھُ؟ پروردگار فرماوان، ضروٗر کرن بہٕ یُتھ اوصاف تھاون وول شاندسُک مسلمان، اسلام آبادُک مسلمان، گامُک یا قصبُک مسلمان، پننہِ محبت سۭتۍ مالا مال۔ کُس؟ فرماوان، وجبت محبتی للمتحابین فی۔ اطراف و اکنافو پٮ۪ٹھ یِنہٕ والیو، نفرتٕکۍ دیوار پٲیزیو پتھر، بغض و عنادٕکۍ دیوار پٲیزیو پتھر، حسدٕکۍ تہٕ کینٕکۍ دیوار پٲیزیو پتھر۔ واریاہ وقت گُزریو، کٔژ تام ؤری چھِ زندگی ہٕنٛدۍ باقٕے۔ وۄنۍ بٔنۍزیو پانہٕ ؤنۍ لول بٲگراون وٲلۍ، وۄنۍ بٔنۍزیو پانہٕ ؤنۍ محبتُک کردار، گُفتار تہٕ رفتار پیش کرن وٲلۍ۔ رۄب دپان، بہٕ چھُس تٔمِس لول بران، بہٕ چھُس تٔمِس محبت کران، بہٕ چھُسن سُہ ٹوٹھ تھاوان، تٔمۍ سٕنٛدِ خٲطرٕ چھُسن جبریٖل بُلٲیِتھ انان، تٔمۍ سٕنٛدِ خٲطرٕ چھُس ملائکۃ المقربینن منٛز اعلان کرناوان، ملکو، أمِس تھٲیزیو محبت، یہِ تھٲیزیوہن ٹوٹھ، مگر کُس؟ یِم پانہٕ ؤنۍ آسن نفرت دوٗر کرن وٲلۍ، بغض دوٗر کرن وٲلۍ، حسد دوٗر کرن وٲلۍ، کینہٕ دوٗر کرن وٲلۍ، یِم پانہٕ ؤنۍ آسن محبتٕکۍ لمحات پیش کرن وٲلۍ۔ تیٚلہِ سا از دِیِو بارنٮ۪ن نظر۔ از دِیِو ماجہِ پتھرن تہٕ مٲلۍ پتھرن نظر۔ ہمسایہِ سُنٛد ہٮ۪کہٕ نہٕ بہٕ زیادٕ ؤنِتھ کینٛہہ، ہمسایگی کِژھ چھِ، تہِ چھُ اللہ تعالیٰ ہٕے بہتر۔ دۄن بٲژن ہٕنٛدِس رِشتس دِیِو نظر تہٕ دۄن اہلِ حدیثن ہٕنٛدِس رِشتس دِیِو نظر۔ دۄن حنفی باین ہٕنٛدِس رِشتس دِیِو نظر۔ سۭتۍ سۭتۍ وَنہٕ بہٕ، دۄن مولوین ہٕنٛدِس رِشتس دِیِو۔ نہ، سۭتۍ وَنہٕ بہٕ، دۄن ذمہ دارن ہٕنٛدِس رِشتس دِیِو نظر۔ یہِ محبت چھِ نفرتس منٛز تبدیل، عداوتس منٛز تبدیل، بغضس منٛز تبدیل، حسدس منٛز تبدیل۔ کٕہٕنۍ چھُنہٕ پنُن ایگو قربان کرنہٕ خٲطرٕ تیار۔ یہِ کہِ یِم چھِ اے سی تہِ لٲگِتھ، فین تہِ چھِ چلان۔ بہٕ چھُس تۄہہِ منٛز کمزورٕے، مےٚ آو ڈٮ۪کس تہِ عٲرق۔ بولن وٲلِس چھُ یِوان، بیٚیہِ چھِ مےٚ ہیرِڈِٹی تہٕ بہرحال بہٕ چھُس سمجھاوان کینٛہہ تام بدل مسلہٕ۔ مگر آفتاب کوٗتاہ چھُ دوٗر، تہِ چھُ اللہ تعالیٰ ہٕے بہتر زانان۔ ییٚمہِ دۄہ 21 میٖل آسہِ دوٗر، تمہِ دۄہ کوٗتاہ یی پتہٕ عٲرق، تہِ چھُ اللہ تعالیٰ بہتر۔ حدیثس منٛز چھُ آمُت، ژےٚ تہٕ مےٚ یوٗتاہ وننہٕ، یِم اتھٕ رلاو ژٕ 70 یکجاہ، 70۔ یِم گٔے زٕ، وۄنۍ کٔژ روٗدۍ پرٕ؟ 68۔ یِم 68 اتھٕ ییٚلہِ ژٕ رلایکھ، یوٗتاہ یی عٲرق، سُہ وسہِ زٔمیٖنس تل۔ سُہ وسہِ زٔمیٖنس، پتہٕ کھسہِ زٔمیٖنس گرٛٮ۪کھ۔ پتہٕ چھِ حدیثٕکۍ الفاظ، "علی قدر اعمالہم یعرق العبد علی قدر اعمالہم۔" واز بوزن والیو، گرٛٮ۪کھ کھسنہٕ پتہٕ ہا رٹوٕ یہِ عٲرق، ییٚمِس ییٖژاہ بدعملی آسہِ۔ اڑٮ۪ن گۄرن تام، اڑٮ۪ن کۄٹھٮ۪ن تام، اڑٮ۪ن تۄنٮ۪ن تام، اڑٮ۪ن سیٖنن تام، اڑٮ۪ن گردنٮ۪ن تام۔ بیاکھ بدقسمت جماعت، "وَأَلْجَمَهُمْ إِلْجَامًا۔" بیاکھ بدقسمت جماعت، یِمن کرِ امے عٲرقٕچ لاکم پروردگار۔ پٔرِو تیٚلہِ دعا کٔرِوس، دٔپِوس، یا رب، احوال ما پیدا مکن۔ چھُ ونُن سہل تہٕ بوزُن چھُ امہِ کھۄتہٕ سہل۔ یہِ اوس فکرِ توٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلمس۔ تِم ٲسۍ توے منگان پرٛٮ۪تھ کُنہِ سجدس منٛز، یِم سجدے مبارک سُہ راتھ کیُتھ اوس کران پننِس حجرے مبارکس اندر۔ عائشہ فرماوان، یُس مےٚ کثرت سان وُچھ دعا منگان، پننہِ دِلُک قرار، پننٮ۪ن چشمن ہُنٛد شہجار، محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن دعاہن منٛز اوس کثرت سان اکھ دعا، اللہم حاسبنی حسابا یسیرا۔ اگرچہ اتھ حدیثس چھُ واریاہن محدثینن نزدیک کلام، مگر مسلم کتاب الذکر والدعاء والتوبۃ والاستغفار۔ ییٚلہِ تُہۍ گوٚبرۍ میٲنۍ پٔرِو، گوٚبرا ژھۄپا۔ فرماوان حضرت انس بن مالک رضی اللہ تعالیٰ عنہ، خدمت النبی صلی اللہ علیہ وسلم 10 سنین۔ بہٕ چھُس تِمن بخت بڑٮ۪ن منٛز یِمن سعادت دِژ ربِ کائناتن، ییٚمِس 10 ؤرین خدمت کرنُک موقعہٕ دیُت ربِ کائناتن محمد رسول اللہ صلی اللہ علیہ۔ ؤلِو بہٕ ونو کُس دعا اوس میانہِ موجودگی اندر ساروی کھۄتہٕ زیادٕ منگان محمد رسول اللہ صلی اللہ علیہ۔ مےٚ ووٚنوٕ یتھ مسجد منٛز ییٚتھس کھڑا گژھنہٕ پتہٕ گوٚو مےٚ ذہن تھوڑا کُشادٕ۔ مےٚ چھُ اکھ اکھ نۄقطہٕ رۄب ذہنس منٛز تراوان۔ مےٚ چھُو نہٕ رۄب سٕنٛز دٕرٕے یوٚتام کھڑا گژھنہٕ پتہٕ آسان پتہ بہٕ کیٛاہ چھُس ونن وول۔ یہِ چھُ ونناوان بس ذاتِ پاکہِ حضرت اللہ۔ امیُک مطلب گوٚو دعا ٲسۍزیو تُہۍ تہِ کثرت سان منگان۔ ییٚمِس دعا منگُن محرومی اندر، سُہ گوٚو بڑِ خٲرٕ نِش محروم۔ از چھُو نماز پرن وٲلۍ سلام پھِرتھٕے یوت نٮ۪بر ژھٕنان وۄٹھ، تِم چھُو نہٕ نہ ذِکرِ اندر پنٕنۍ لمحات دِوان پیش کٔرِتھ، نہ دُعاہس اندر دِوان پنٕنۍ لمحات پیش کٔرِتھ۔ بہٕ چھُسو دِلٕچ کتھ ونان، مےٚ چھُ تمہِ ساتہٕ سٮ۪ٹھاہ روحٲنی عذاب گژھان، ییٚلہِ سلام پھِرتھٕے یوت میٲنۍ جوان چھِ راہِ فرار کران اختیار۔ ناو گوٚبرو میانیو، یہِ چھُو نہٕ سنتُک کردار، یہِ چھُو نہٕ منہج سلف الصالحین، یہِ چھُو نہٕ دعوت اہل حدیث، یہِ چھُو نہٕ تبلیغ اہل حدیث، یہِ چھُو نہٕ کردار اہل حدیث۔ کردار اہل حدیث چھُ، تِم ٲسۍ فجر نماز پرنہٕ پتہٕ برابر بیہوان آفتاب کھسنس تام تٔتھۍ جایہِ، یتھ جایہِ صبحُک فرض اوسُکھ آسان کوٚرمُت ادا۔ آفتاب کھسنہٕ پتہٕ ٲسۍ کم از کم پران زٕ رکٲژ، زیادٕ کھۄتہٕ زیادٕ پران ٲٹھ رکٲژ۔ فجر نمازِ پٮ۪ٹھ ٲسۍ برابر اشراقس تام ذکر تہٕ دعا منگان محمد رسول اللہ صلی اللہ علیہ۔ اسہِ ہا راورو پنُن کردار، اسہِ ہا راورو پنُن گفتار، اسہِ ہا راورو پنُن منہج، اسہِ ہا راورو پنٕنۍ شناخت، اسہِ ہا راورو پنُن تشخص میانیو گوٚبرو۔ أسۍ ہا گٔے یتھ منہجس داغدار کران۔ کیٛاہ گٔے أسۍ کران؟ داغدار۔ أسۍ ہا گٔے یتھ منہجس کمزور رفتار تہٕ گفتار پیش کران۔ اسہِ ہا بنٲو پنٕنۍ جماعت مشکوک، اسہِ ہا بنٲو پنٕنۍ دعوت مشکوک۔ یِمن ہا گوٚو خیال شاید چھِ یِمن زِٹھۍ یِہے تعلیٖم و تربیت کران۔ زِٹھۍ ہا تھٔکۍ ونان ونان، نمازِ سلام پھِرنہٕ پتہٕ ٲسۍتو 10 منٹ، 15 منٹ ذِکرِ اندر تہٕ دُعاہس منٛز کران پیش۔ کیازِ ییٚمِس ذِکرِ ہُنٛد دروازٕ گوٚو بنٛد، دُعہُک دروازٕ گوٚو بنٛد، تٔمِس گوٚو خٲرُک دروازٕ۔ حدیث چھُسو بہٕ سۭتۍ سۭتۍ ونان، ما من شیء اکرم علی اللہ۔ تمام چیزو منٛز یُس ساروٕے کھۄتہٕ پروردگار سٕنٛدِس دربارس اندر چیز چھُ پسندیدٕ، باعزت تہٕ باوقار، سُہ گوٚو دعا۔ سُہ کیٛاہ گوٚو؟ ییٚلہِ دُعا خٲطرٕ انفرٲدی طور، ہاں، أسۍ چھِ ببانگہِ دۄہلہِ ونان، اتھ ہیٚکہِ نہٕ اسہِ رُکٲیِتھ کٕہٕنۍ۔ أسۍ چھِ ونان سلام پھِرنہٕ پتہٕ، نہ چھِ ذِکِر اجتمٲعی، نہ چھُ دُعا اجتمٲعی۔ ذِکِر تہِ انفرٲدی، دُعا تہِ۔ ہُم ؤنۍتن کیٛاہ ونن، مگر پننِس ضمیٖرس چھُنہ کُنہِ قٕسمٕچ ژےٚ تہٕ مےٚ زانٛہہ تہِ گال گژھان۔ اما مےٚ معموٗلٕے بنوومُت سلام پھِرتھٕے یوت رایہِ فرار اختیار کرنس۔ شاید گٔے مےٚ تربیت کرنس منٛز کمی، وتہِ تہِ ہٮ۪کو کٔرِتھ۔ وتہِ کُس جوان چھُ پتہٕ کران سلام پھِرنہٕ پتہٕ ذِکِر؟ أمِس نَے موبایلٕے ترٛاوان۔ وتہِ پکان پکان پران چھا یہِ سبحان اللہ؟ پران چھا یہِ الحمدللہ؟ پران چھا یہِ اعوذ بکلمات اللہ التامات من شر ما؟ پران چھا یہِ صبحن تہٕ شامن حسبی اللہ لا الہ الا ہو علیہ توکلت وہو رب العرش العظیم؟ حضرت انس فرماوان رضی اللہ تعالیٰ عنہ، مےٚ میوٗل مقام تہٕ وقار، مےٚ کٔر 10 ؤرین خدمت لیل و نہارس منٛز، دۄہلہِ تہٕ روتلہِ کائنات کِس سردار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ونہو کُس دعا اوس میانہِ موجودگی منٛز کثرت سان منگان محمد رسول اللہ صلی اللہ علیہ وسلم؟ قرآن پاکن کوٚر سُہ دعا ربنا سۭتۍ پیش۔ حضرت انسن ووٚن، میون سردار اوس اللہم سۭتۍ منگان۔ کمہِ سۭتۍ؟ اللہم آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ آخرت کہِ عذاب نِش دیٖزِ نجات جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن دُعاہن چھِ ونان جامع دعا۔ کیٛاہ چھِکھ ونان؟ جامع دعا۔ فرماوان، اکوے میل آسہِ آفتاب دوٗر، عٲرق کوٗتاہ یی رب العالمین بہتر زانان، مگر یُس یژھان امہِ ساتہٕ گوٚژھ مےٚ رب پننِس سایس منٛز دیُن جاے۔ تیٚلہِ سا کُس کُس یژھان؟ بہٕ تہِ تُلہٕ اتھ تھوٚد۔ سٲری چھا؟ فرماوان، اعلان کرِ پروردگار یا کرِ تٔمۍ سُنٛد منٲدی، یا کرِ رب اعلان یا کرِ تٔمۍ سُنٛد۔ اعلان کیٛاہ گژھِ؟ أین المتحابون بجلالی۔ تلہ کتہِ چھِ تِم یِم تحصیل شانگسٕکۍ مسلمان، ضلع اسلام آبادٕکۍ مسلمان، وادی کشمیرٕکۍ مسلمان، عرب و عجمٕکۍ مسلمان ٲسۍ میانہِ خٲطرٕ أکِس اکھ سۭتۍ محبت کران۔ یہِ چھُ نمازِ گُزارس یہِ انعام۔ خبر مےٚ تگیا پرُن، تۄہہِ تگیا بوزُن؟ یہِ چھُ نمازِ گُزارس، أمِس آسہِ یتھ نشان تہِ توٚرمُت، مگر ییٚتھس آسٮ۪س گندگی۔ کتھس؟ کتھس حض؟ نمازِ سلام پھِرتُے یوت آسہِ ژۄیہِ کران، یہِ کِتھ پٲٹھۍ پاوان، یہِ کِتھ پٲٹھۍ ہارناوان، ییٚمِس کِتھ پٲٹھۍ واتناو تکلیف، ییٚمِس کِتھ پٲٹھۍ واتناو تکلیف۔ یہِ نماز لگیا کُنہِ؟ إن الصلاة تنہی عن الفحشاء۔ ییٚمِس نماز پٔرِتھ تہِ أکِس اکھ متعلق خیر خواہی ہُنٛد جذبہٕ گژھِ نہٕ بیدار، تٔمِس پزِ احتساب کرُن، میٲنۍ عبادت ما چھِ روح نِش خٲلی؟ میٲنۍ عبادت ما چھِ سپرچولی خٲلی؟ بہت گئی تھوڑی رہی، چند دن باقی ہے۔ پتہ نہیں کب یہ زندگی کا سورج ڈوب جائے گا۔ معلوم نہیں کہ آج کی رات شاید میری زندگی کی آخری رات ہوگی۔ معلوم نہیں کہ شاید میری زندگی کا یہ آخری خطبہ تو نہیں ہوگا۔ معلوم نہیں، معلوم نہیں کہ کسی کی زندگی کا یہ آخری اجتماع ہوگا، آخری نشست ہوگی۔ بہت سارے لوگوں نے یہ ارادہ کیا ہوتا کہ یتھ ؤریس اندر چھُ مےٚ یہِ ٹارگیٹ، دوٚیمِس نیٚچوِس تہِ تھاو مکان بنٲیِتھ، بیٚیہِ چھُ مےٚ 20 کنالن ہُنٛد ہاے ڈینسٹی باغ بناوُن، یِم گژھن نہٕ روزٕنۍ ڈِپینڈنٹ اپان ادٲرٕس۔ خواب چھُ روزان خوابٕے۔ شبِ قدرِ چھُ اکھ ناو یہِ تہِ۔ شبِ قدرِ کیٛاہ چھُ اکھ ناو؟ ؤریُک فٲصلہٕ چھُ گژھان کتھ منٛز؟ پتہٕ فرماوان علماء، دپان واریاہ چھِ زٔمیٖنس پٮ۪ٹھ پکن وٲلۍ آسان، یِہُنٛد لسٹ موتہٕ والٮ۪ن منٛز چھُ۔ تِم چھِ زِندٕ مگر تِم آیہِ مردن منٛز لیکھنہٕ۔ کمن منٛز لیکھنہٕ؟ یتھ ؤریس منٛز، ہے، ژٕ ہا چھُکھ پکان وٕنکیٚنس، مگر لسٹ آو چون بناونہٕ کمن منٛز؟ مرن والٮ۪ن اندر۔ یہِ کتہِ چھِ پتہ ییٚمہِ 2027 شبِ قدر دِیا وٕچھنہٕ ذاتِ پاکہِ حضرت اللہ؟ اتھ گٹہٕ کارس منٛز، لفظ کوٚر مےٚ گٹہٕ کار استعمال، تیُتھ ہیوٗ گٹہٕ کار چھا کانٛہہ؟ ییٚمہِ ساتہٕ حض تِتر بِتر آسہِ سورُے، کوٗتاہ آسہِ تِتر بِتر؟ یوم یفر المرء من اخیہ وامہ وابیہ وصاحبتہ وبنیہ لکل امرئ منہم یومئذ شأن یغنیہ۔ پینلنگ تہِ گٔے پوٚز، دِلٕے گوٚو خۄش۔ بہٕ اوسُس یتھ وٕچھان ژۄپٲرۍ۔ پرویز صٲبس تہٕ أمۍ سٕنٛدِس ٹیٖمس کٔرِن جنت الفردوسس اندر جاے۔ بیٚیہِ یتھ غمس پٮ۪ٹھ میٲنِس عزیزس أچھ ددرایہِ ژٔج نیٖرِتھ، زانن والہِ رۄبہٕ، بٮ۪ماردٲری چھُ گرن منٛز وولمُت نال۔ بہٕ ونے نہٕ ناو کینٛہہ، بہٕ ونے یِمو یِمو امہِ خٲطرٕ از اجتماعس منٛز شرکت کٔر کہِ ییٚتہِ کرن یِم طالبِ علم دعا۔ اے زانن والہِ رۄبہٕ، از لیکھکھ نا تِمن سارنٕے بیمارن شفایہِ کاملہ، شفایہِ عاجلہ، شفایہِ دائمہ۔ ییٚتہِ أسۍ چاے چیٚے، تتہِ تہِ آو اکھ مولا، اکھ غمگیٖن مولا، مغموم مولا، پتھر پیومُت مولا۔ دوٚپُن، 5 ؤری گٔے میانہِ بچی آب چنسٕے، تریش چنسٕے۔ اے عرشہِ والہِ، یِمن بٮ۪مارن زانن والہِ، یِمن بٮ۪مارن ہٕنٛدۍ مٲلۍ مٲج پریشٲنی ہٕنٛدِس انتہاہس اندر، ازے چھُکھ ژٕ سارنٕے ہٕنٛدٮ۪ن بٮ۪مارن زانن وول۔ جامع اہل حدیث نوگامس اندر چھِ اتھٕ تھوٚد تُلِتھ زارٕ پار کرنہٕ یِوان، اذہب الباس رب الناس واشف انت شافی لا شفاء الا شفاؤک لا یغادر سقما۔ پروردگار، ژٕے چھُکھ سارنٕے بٮ۪مارن زانن وول۔ از کرُکھ أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ بہٕ منٛگے سارنٕے بٮ۪مارن متعلق ایوب علیہ السلام سُنٛد دعا، رب انی مسنی الضر وانت ارحم الراحمین۔ بہٕ چھُس نہٕ بوران الطاف صٲبس زیادٕ فون کرنس، ییٚمہِ دۄہ یہِ ڈاکٹرس نِش گژھِ، مےٚ چھُ گژھان تشویش، یہِ گوٚژھ نہٕ مےٚ اورٕ ونُن، ٹیسٹس چھُ تھوڑا کمزوری پہم۔ کھوٗژِتھ کھوٗژِتھ کوٚر مےٚ راتھ شامن تہِ فون، مےٚ دوٚپمس، مےٚ وَن، ژٕ اوسُکھ گوٚمُت میڈیسن وارڈس منٛز، تتہِ کیٛاہ ووٚنُکھ؟ دوٚپُن، تِمو دوٚپ، بیٛاکھ ٹیسٹ چھُ کرُن۔ پروردگار، یہِ چھُ میون محسن، یہِ چھُ مےٚ روٗدمُت تاپس منٛز تہِ سۭتۍ تہٕ شِہلِس منٛز تہِ سۭتۍ۔ تۄہہِ ما باسہِ یِم چھِ سٹیج کران ظٲہرن پانہٕ ؤنۍ تقسیٖم، سُہ چھُنہٕ مسلہٕ کینٛہہ۔ البتہ ہل جزاء الاحسان الا الاحسان۔ یہِ چھُ مےٚ تاپس تہٕ بیٚیہِ روٗدمُت سردی منٛز تہِ سۭتۍ۔ بہٕ چھُس أمِس بدل تہِ تہٕ باقین بدل تہِ، سارنٕے بدل زارٕ پار کران۔ صدر تحصیل تہِ ہیوٚک نہٕ از نشستس منٛز یِتھ، دوٚپُن، تکلیف اوسُم، دگ ٲسٕم۔ اے زانن والہِ رۄب، یِتھ پٲٹھۍ ایوب علیہ السلامن لویی ناد، رب انی مسنی الضر وانت ارحم الراحمین۔ عرشہِ وٲلۍ، وۄنۍ روٚٹُس یش تکلیفن، وۄنۍ روٚٹُس خطرناک تکلیفن، مگر پست وۄمید چھم ژٕے چھی ہم پننِس رحم و کرمس منٛز جاے دِنہٕ وول۔ از دِ سارنٕے بیمارن پننِس رحمتس منٛز جاے، پننِس شفاہس اندر جاے، پننِس کرمس اندر جاے۔ از کرُکھ أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ آمین یا رب العالمین۔ آز یُس یِم یورٕ گٔژھِتھ غذا کھیٚنی، بسم اللہ کٔرِتھ، سُہ غذا بنٲوزِ یِہنٛدِ خٲطرٕ شفا یٲبی ہُنٛد باعث۔ سُہ بنٲوزِ یِہنٛدِ خٲطرٕ کرمُک تہٕ فضلُک باعث۔ آمین یا رب العالمین۔ فرماوان، یُس یژھان چھُ اتھ گٹہٕ کارس منٛز گژھُن، پننِس سایس منٛز دیُن جاے رۄب۔ نماز گزارو، ہے نماز سۭتۍ نا چھے یہِ بشارت۔ روزدارو، ہے روزدٲری سۭتۍ نا چھے یہِ بشارت۔ تلاوت کرن والیو، تلاوت کرنہٕ سۭتۍ چھے نہٕ یہِ بشارت۔ سخاوت کرن والیو، سخاوتس اندر چھے نہٕ یہِ بشارت۔ یہِ بشارت چھے، أین المتحابون بجلالی۔ تلہ میانہِ منٲدی تِمن دِکھ بشارت۔ تلہ میانہِ بدل آلو کرن والہِ میدانِ محشرس اندر تِمن میانٮ۪ن بندن تہٕ بندین دِکھ یہِ بشارت۔ دپُکھ، یِم میانہِ خٲطرٕ ٲسِو تحصیل مضبوٗط کرنہٕ خٲطرٕ، منہج برونٛہہ پکناونہٕ خٲطرٕ، ضلعہٕ برونٛہہ پکناونہٕ خٲطرٕ، حلقہٕ برونٛہہ پکناونہٕ خٲطرٕ، پنُن ایگو تراون پتھر، پنٕنۍ انا تراون پتھر، پنُن تکبر تراون پتھر، پنُن یہِ کلہٕ جُکاون، دپان وُنیُک تام کیٛاہ گوٚو تہٕ کیٛاہ نہٕ گوٚو۔ ول بٕے چھُس صلاح کرنہٕ خٲطرٕ پیش پیش۔ بہٕ چھُسے آدم صٲبُن اولاد، بہٕ چھُسے ونان تٔمۍ سُنٛدُے دعا، ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين۔ میانہِ وجہ اوس کمزوری، میانہِ وجہ اوس تفرق، میانہِ وجہ اوس انتشار، میانہِ وجہ اوس افتراق، میانہِ وجہ اوس دوٗرٮ۪ر، میانہِ وجہ اوس پانہٕ ؤنۍ أکِس اکھ متعلق غلط فہمی۔ بہٕ چھُس سٲرسٕے پننِس کردارس تہٕ گفتارس متعلق معٲفی ہُنٛد خواستگار، معٲفی ہُنٛد طلبگار در دربارِ حضرت اللہ۔ اہلِ حدیثو، حدیث بوٗزِتھ پنُن پان جُکاون والیو، یہِ چھےٚ رفع الیدینس منٛزٕے اوت، معاف کٔرزیو مےٚ، غزالی صٲبُن واقعہ بوزُن، کِنہٕ یہِ چھُ یتھ منٛز تہِ بوزُن کہِ یُس میانہِ خٲطرٕ جُکہِ، کٔمۍ سٕنٛدِ خٲطرٕ؟ رۄب سٕنٛدِ خٲطرٕ۔ کٔمۍ سٕنٛدِ خٲطرٕ جُکیو؟ بشارت، الا رفعہ اللہ، ییٚتہِ جُکیو پننہِ دربار کرٮ۪س قد بلند پروردگار۔ ییٚتہِ ؤنۍتن کمزورٕے، ییٚلہِ تتہِ آسہِ بلند، أمِس تھوٚد چھا کانٛہہ؟ چھا کانٛہہ؟ مگر تٔمۍ سٕنٛدِ دربار کُس چھُ تھوٚد تہٕ بوٚڑ؟ ییٚمۍ ییٚتہِ انکسٲری تہٕ تواضع کوٚر اختیار، ییٚمۍ ییٚتہِ پنُن پان کوٚر جُکِتھ پیش، دوٚپُن، ولہٕ مے پیٚیِن جُکُن، بہٕ چھُس جُکنہٕ خٲطرٕ تیار، مگر آج کی امت میں یہ کردار نظر نہیں آ رہا ہے۔ آج کے اہل الحدیث، حنفی، ہمسائیگی مسلمانوں میں یہ رفتار اور گفتار اور اخلاق بعید نظر آ رہا ہے۔ آج سب کو اپنی پڑی ہے، آج سب اپنے اپنے اندر بہت زیادہ نخوت اور تکبر دکھا رہے ہیں۔ جھکنے کے لیے اور جماعت کو آگے بڑھانے کے لیے عاجزی اور انکساری کا کردار دکھانے سے ہم قاصر نظر آ رہے ہیں۔ یہِ چھَنہٕ جماعت ہنگہٕ منگہٕ پٔچمٕژ، یہِ چھُنہٕ منہج ہنگہٕ منگہٕ شہنگس ووتمُت، ہنگہٕ منگہٕ چھُنہٕ ووتمُت۔ نوٗر صٲب تہٕ نوٗری صٲب، اکھ گوٚو عبدالرحمان نوٗری، بیٛاکھ کیٛاہ گوٚو؟ مولانا نوٗر الدیٖن۔ سارنٕے پٔرِہُکھ رحمہم اللہ علیہم اجمعین۔ اکھ چھُ مزارِ بقیعہس منٛز، بیٚیہِ چھِ ییٖژ خدمت کٔرمٕژ۔ آز تہِ اوس 70 پیشنٹن اوس آز فری وٕنکیٚنس چوٹہٕ بازرس منٛز ٹیسٹ کران جمعیت اہل حدیث جموں کشمیر۔ کٔژن؟ 70۔ سُہ چوٹہٕ بازرس منٛز یۄس سۄ زٔمیٖن ٹُکرٕ، سۄ کٔمۍ چھِ بہم تھٲومٕژ؟ عبدالرحمان۔ اخلاصس تِہنٛدِس کیٛاہ چھُ؟ تتہِ بنیو ذی النورین ہسپتال۔ کیٛاہ بنیو؟ 70 آو از کرنہٕ، اوترٕ تہِ آو 50 کِنہٕ 60 کرنہٕ۔ اکھ گوٚو جمعیت یِم چلاون وٲلۍ تہٕ جمعیتس سادن وٲلۍ، اکھ گوٚو تِمن صدقہ جاریہ۔ مگر گۄڈٕنیتھ چھُ صدقہ جاریہ عبدالرحمان، ییٚمۍ زٔمیٖن ٹُکرٕ اوس اتھٮ۪نس بہم تھومُت۔ سُہ اوس عبدالرحمان نوٗری، سُہ اوس نہٕ مسجد منٛز غٲبانہٕ جنازٕ پرنُک قٲیِل کینٛہہ۔ نوٗر صٲب اوس مسجد منٛز غٲبانہٕ جنازٕ پرنُک قٲیِل۔ علمی اختلاف ہیٚکہِ نا ٲسِتھ؟ یِتھ پٲٹھۍ حنفی بٲیِس تہٕ مےٚ کُنہِ مسلس منٛز اختلاف، سُہ چھُ دپان غٲبانہٕ جنازٕ ہٮ۪کو نہٕ پٔرِتھ۔ کُس؟ حنفی بوے۔ پتہٕ ہسا تِم تہِ پران۔ پران چھا؟ ہے، تُہۍ مہٕ کھوٗژِو، پران چھا؟ مگر ہوٚتہِ چھِ ونان یی نہٕ، پتہٕ چھِ تِم تہِ پران۔ مگر أسۍ چھِ ونان یی۔ کیازِ؟ یہِ ہسا چھُ ثٲبت صحیح احادیثو سۭتۍ۔ علمی اختلاف ہیٚکہِ ٲسِتھ۔ نوٗر صٲب اوس ونان، بہٕ ہٮ۪کہٕ پٔرِتھ مسجد منٛز۔ نوٗری صٲب کیٛاہ اوسُس ونان؟ بہٕ ہٮ۪کہٕ نہٕ پٔرِتھ۔ والذین معہ اشداء علی الکفار رحماء والمؤمنون والمؤمنات بعضهم اولیاء بعض۔ از گوٚو وۄنۍ یُتُے یوت۔ از گوٚو وۄنۍ باقٕے موضوع ییٚتھس، مےٚ ما چھِ پتہ برونٛٹھ ہٮ۪کو نہٕ زیادٕ پٔکِتھ کینٛہہ۔ فرمووُکھ، سُے ہیٚکہِ امر بالمعروف، نہی عن المنکر، اقیموا الصلاۃ وآتوا الزکوٰۃ۔ سُے ہیٚکہِ اطیعوا اللہ و اطیعوا الرسول کردار عملی طور ہٲیِتھ۔ سورہ توبہٕچ آیت۔ بہٕ پرٕ یہِ سٲرٕے آیت، تُہۍ تھٲیزیو یاد، یہِ چھِ یتھ موضوعس سۭتۍ یُس مےٚ ربن ذہنس منٛز ترٛوو۔ والمؤمنون والمؤمنات بعضهم اولیاء بعض۔ گۄڈٕ رشتہٕ، گۄڈٕ کیٛاہ؟ پتہٕ ذمہٕ دٲری۔ سٔنِو، سٔنِو میٲنۍ گوٚبرۍ، میٲنۍ ذمہٕ دار تہِ تھاین توجہ۔ بہٕ کۭتِس کالس پوشکھ، یِم کۭتِس کالس پوشن، مگر ییٖتِس کالس أسۍ آسو، أسۍ تھاوو پنٕنۍ انشاءاللہ وتھ صاف و شفاف۔ انشاءاللہ۔ اسہِ گژھِ نہٕ گِلہٕ گژھُن، بیٚیہِ گژھِ نہٕ اسہِ گریبانس تھپھ گژھٕنۍ میدانِ محشرس منٛز۔ ییٚتہِ گٔژھتن کانٛہہ ناراض، مگر اگر تتہِ گِلہٕ کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہن، ہے، مےٚ کِژھ ٲس صاف و شفاف یہِ پنُن منہج تہٕ وتھ ژےٚ نِش ترٲومٕژ۔ مےٚ ٲسی ژےٚ تِم نفوس قدسیہ کٔرمٕتۍ عطا۔ حسن مجتبیٰ ہن لیوٚکھ بلینک ورقس پٮ۪ٹھ دستخط کٔرِتھ حضرت معاویہ ہس، یہِ ژےٚ خۄش چھی تہِ لیکھ، بہٕ کرے تمہِ پتہٕ انشاءاللہ تِم سٲری شرٲیط قبول یِم ژٕ لیکھکھ، گۄڈے تھاوے دستخط کٔرِتھ۔ مسلمانن گژھِ نہٕ افتراق تہٕ انتشار گژھُن کینٛہہ۔ زٕ امیر گٔے کھڑا، اکہِ طرفہٕ گوٚو حسن مجتبیٰ، بیٚیہِ طرفہٕ کُس گوٚو؟ امیر۔ حسن مجتبیٰ ہن دوٚپ، مےٚ چھُ نانا جان محمد رسول اللہ۔ تِتھے پٲٹھۍ چھُ اہل حدیث ونان، مےٚ چھُ سفید پلو لٲگِتھ۔ مےٚ چھُ توٚرمُت زیادٕ فکرِ قرآن و سنت، باقین چھُنہٕ منہج سلف توٚرمُت فکرِ کینٛہہ، مگر ییٚلہِ اپناونٕچ وٲرۍ چھس واتان، تمہِ ساتہٕ دپان، اے مولوی، انا، بہٕ، مےٚ ونیا کانٛہہ ژٕ جُک، مےٚ ونیا کانٛہہ ژٕ بدلاو پنٕنۍ پالیسی۔ تمہِ ساتہٕ چھُنہٕ أمِس منہج روزان یاد، تمہِ ساتہٕ چھُ یہِ دپان، اے مولوی۔ حسن مجتبیٰ ہن دوٚپُس، یِم ژٕ شرائط لیکھکھ تہٕ تِم انکنڈیشنل چھُس بہٕ سٹیپ ڈاؤن گژھنہٕ خٲطرٕ تیار۔ امیر گوٚکھ ژٕے، عربس تہِ تہٕ عجمس تہِ۔ ماتحت کری کٲم کُس؟ حسن مجتبیٰ۔ سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ کیازِ رسول اکرمن فرمو صلی اللہ علیہ وسلم، لا یحل الکذب الا ثلاثہ۔ اپُز ونُن چھُے نہٕ میٲنِس اُمتس پرمٹ، الو، اجازت، صرف ترٛٮ۪ن موقعن پٮ۪ٹھ۔ کٔژن موقعن پٮ۪ٹھ؟ تُہۍ سوٗنٛچِو گوٚبرۍ میٲنۍ، اپُز، اپُز۔ یہِ چھُ تھوڑا تربیتی پروگرام۔ اجتماع گوٚو یہِ کم، یہِ چھُ تربیتی پروگرامٕے آز۔ آو ذہنس اندر، ربن آسہِ أتھۍ منٛز تھوٚومُت خٲر۔ یہِ چھُنہٕ شانگسہِ خٲطرے یوت کینٛہہ، یہِ چھُ سارے جموں کشمیر خٲطرٕ انشاءاللہ۔ انشاءاللہ۔ میانیو عزیزو، کیٛاہ فرمووُکھ؟ فرمووُکھ، اپُز ونُن چھُے نہٕ میٲنِس اُمتس اجازت، مگر ترٛٮ۪ن موقعن پٮ۪ٹھ چھُس۔ تِمن ترٛٮ۪ن منٛز چھُس گۄڈنیُک الاصلاح ذات البین۔ ییٚلہِ دۄن درمیان آسہِ کیٛاہ کرُن؟ صلح۔ الطاف صٲب بنیو میڈیٹر، شکیل صٲب بنیو، صدر تحصیل صٲب بنیو، پرویز صٲب بنیو، مشتاق صٲب بنیو، یا عرفان صٲب بنیو، یا مےٚ ہیوٗ گۄناہ گار بنیو۔ أمِس چھُ باسان اکہِ طرفہٕ چھِ تیزر خطرناک، سُہ چھُنہٕ کُنہِ کتھِ پٮ۪ٹھ جُکنہٕ خٲطرٕ تیار کینٛہہ، سُہ چھُ دپان کلہٕ ہیٚر تُلس تھوٚد۔ أڑۍ چھِ ونان، دپان، بہٕ گوس زہرٕ باد، نعوذ باللہ، بہٕ گوسا جُکن وول؟ یِم چھِ مےٚ جمٲعتی تجرُبہٕ، یِم چھِ کتھٕ تہِ۔ بہٕ گوس نہٕ جُکن وول، مےٚ پیٚتن گردن پنٕنۍ تُلٕنۍ، مگر بہٕ گوس نہٕ مانن وول کینٛہہ۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمان، ژٕ بنیوکھ میڈیٹر۔ أمۍ چھُ اورٕ ووٚنمُت، قطعاً چھُس نہٕ بہٕ أمۍ سٕنٛز صدارت قبوٗل کرنہٕ خٲطرٕ تیار، قطعاً چھُس نہٕ بہٕ یہِ ماننہٕ خٲطرٕ تیار۔ اگر مےٚ نِش آو، گۄڈٕ ژٹس گۄڈٕ۔ کیٛاہ ژٹس؟ میٲنِس حلقس منٛز ترٛایہِ قدم، گۄڈٕ ژٹس۔ یہِ بوٗز الطاف صٲبن بحیثیت میڈیٹر، گوٚو یہِ دوٚیمِس نِش۔ ہُمۍ چھُ ووٚنمُت گۄڈٕ ژٹس۔ یہِ ووٚتھُس دوٚپنس، سُہ اوس دپان، مے توٚگ نہٕ یہِ پرٛزناوُن۔ مے گٔے خٲمی تہٕ کمزوری، نتہٕ چھُ یہِ بڑٕ رُت شفیق رفیق۔ الفاظ چھا تٔمۍ ؤنۍمٕتۍ یِم کِنہٕ یِم رلٲیِم پنٕنۍ؟ پنٕنۍ رلٲیِم نا۔ ظٲہری طور کیٛاہ چھُ؟ مگر اجر لیکھٮ۪س فرشتہٕ۔ یِمن الفاظن ادل بدل وننس تہِ لیکھٮ۪س اجر فرشتہٕ۔ یہِ چھُنہٕ أمِس فرشتس لیکھُن ییٚمہِ سٕنٛدِ وننہٕ سۭتۍ، یہِ لیکھنایہِ ذاتِ پاکہِ۔ کیازِ أمِس چھُ انٹینشن، أمِس چھِ نیت، أمِس چھُ ارادٕ، یِمن دۄن گژھِ واتھ لگُن۔ یِم ادل بدل الفاظ پیش کرنس تہِ لیکھٮ۪س اجر ذاتِ پاکہِ حضرت اللہ۔ والمؤمنون والمؤمنات بعضهم اولیاء بعض۔ مومن مرد تہٕ مومن مستورات چھے پانہٕ ؤنۍ بِہی خواہ خیر خواہ تہٕ دوست۔ ییٚلہِ یِمن گۄڈٕ دوستی آسہِ، محبت آسہِ، تیٚلہِ ہیٚکہِ نہٕ یِم پتہٕ امر بالمعروف کٔرِتھ تہٕ نہی عن المنکر کٔرِتھ۔ اگر یِمن محبتُک اوسُے نہٕ پانہٕ ؤنۍ کردار، گفتار تہٕ رفتار، یِم ٲسۍ تن لچھن منٛز تہٕ قرارن منٛز، یِمن آسی نہٕ قبلہ اولس منٛز تہِ نماز پرنس تہٕ اعتکاف کرنس اجازت، یِمن واتی دشمن مسجد نبویس نزدیک حملہٕ کرنہٕ خٲطرٕ، یِمن آسہِ دشمن ٹارگیٹ کران مسجد حرام کِتھ پٲٹھۍ کرہون أسۍ ڈسٹرب۔ مگر یِم آسن پانہٕ ؤنۍ تیٖتۍ دوٗریمٕتۍ، یِمن آسہِ ہر مینن سٲزش یِوان کرنہٕ، مگر یِم آسن نہٕ ٹس سے مس گژھان۔ أمِس ٲس ذمہٕ دٲری، أمِس اوس یہِ منہج واتناوُن پننہِ محنت شاقہ سۭتۍ قریہ قریہ تہٕ بستی بستی۔ مگر یِم آسن پانہٕ ؤنۍ تمہِ انداز ٹکراوس اندر، یِمن گژھِ دعوتی ذمہٕ دٲری مشرف، یِم نیرن نہٕ مرنہٕ کِس وقتس تام آپسی مسٲیلو منٛز۔ تطیع وتسمع الامیر۔ سُہ کتھ منٛز چھُ؟ علیکم بالجماعہ۔ علیکم، سُہ چھُ اجتماعیتس منٛز۔ کتھ منٛز؟ اجتماعیتس منٛز۔ اسامہ بن زید، سُے بناون بہٕ امیر۔ پت پت پکن وول گژھس بنُن ابا بکر، فاروق، عثمان، علی، طلحہ بن سعید ابن زید، عبد الرحمن بن، رضوان اللہ تعالی علیہم اجمعین۔ امی چیزن دِژ companion of Prophet, first line of Prophet۔ امی اطاعت و فرما برداری تہٕ اجتماعیتن دِژ صحابہ کبارن افریقہ کٮ۪ن جنگلن تام فتح۔ پتہٕ کھوٚت عقبہ بن عامر، ہاونہٕ موٗجوٗب ونہٕ بہٕ، کُلِس پٮ۪ٹھ کوٚرُن افریقہ کِس جنگلس منٛز اعلان بقول علامہ ابن کثیر، سٲری پٔرِو رحمت اللہ۔ اے جنگلس منٛز رۄب سٕنٛدیو مخلوقو، چاہے تازے کیازِ چھُو نہٕ بچس جنم دیُتمُت، یہِ جنگل چھُ خٲلۍ کرُن۔ ییٚتہِ چھُ روزن وٲلۍ اُمتی محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ چھَنہٕ پتہ یتھ افریقہس منٛز اسلامُک جنڈٕ گاڑنس منٛز کوٗتاہ وق لگہِ۔ یوٚتام أسۍ ییٚتہِ اسلامُک تعارُف دِمو، توٚتام کٔرۍزیو نہٕ رۄخ یتھ جنگلس کُن۔ ییٚمۍ مخلوٗقن آواز بوٗز، تازٕ اوسُن بچس دیُتمُت جنم، یہِ گوٚو پننِس کمرس پٮ۪ٹھ بچس تُلان۔ یور آیہِ اُمتی تہٕ وفادار جناب محمد رسول اللہ۔ از چھِ حرمِ کعبس منٛز شُرٮ۪ن ونان، اللهم انصر من نصر دين سيدنا محمد صلى الله عليه وسلم، اللهم انصر الإسلام في كل مقام۔ از چھِ تہجدس اندر حرمس منٛز دعا کران، مگر لوٗر چھن کلہٕ پٮ۪ٹھ بۄن وسان۔ کتہِ وسہِ؟ کیازِ چون دعا چھُ ژےٚ تامتھ محدوٗد۔ ییٚمہِ سٕنٛدِ خٲطرٕ ژٕ مشتاق احمدٕنۍ خٲطرٕ دعا چھُکھ کران، سُہ چھُ أکِس اکھ تال دگنس پٮ۪ٹھ قٲیِم۔ سُہ چھُنہٕ پنٕنۍ حالت تبدیل کرنہٕ خٲطرٕ تیار۔ سُہ چھُ پننِس چودراہٹس تہٕ پننِس ایگوہس پتہٕ۔ اگر یژھان چھُ یہِ خطبہٕ تہٕ یہِ مسجد، عالی شان مسجد، شاید اوس رۄبس یی منظور، ییٚتہِ یہِ تعمیٖری طور، حسی طور اعلیٰ، تتہِ گژھِ از دعوتی طور تہِ عظیٖم پیغام اُمتس بخشِنۍ۔ شاید بخشُن یتھ جماعتس از عظیٖم پیغام انشاءاللہ، یُس پیغام سانہِ خٲطرٕ بنہِ مستقبل روشن کرنہٕ خٲطرٕ سنگِ میٖل انشاءاللہ۔ أسۍ سٲری روزو انشاءاللہ پنُن پان عاجزی منٛز، انکسٲری منٛز، اطاعتس منٛز، فرما بردٲری منٛز، وفادٲری منٛز۔ پیٚتن مےٚ 6 رٮ۪تن، 8 رٮ۪تن تہِ کُنہِ ساتہٕ صبر کرُن۔ اللہ تعالیٰ چھُ ان اللہ مع الصابرین، صبر کرن والٮ۪ن سۭتۍ چھُ رب سُنٛد مدد، اور رب سُنٛد مدد چھُ سٮ۪ٹھاہ زیادٕ قوت تھاوان۔ یُس صبر کرن وول آسہِ، صرف امہِ خٲطرٕ تہِ اجتماعیت گژھِ نہٕ مُتٲثر گژھٕنۍ، تٔمۍ سٕے چھِ فلاح تہٕ کامیٲبی میلن واجِنۍ۔ یہِ کوٚر صبر عائشہ رضی اللہ تعالیٰ عنہان۔ صبر کوٗتاہ کوٚرُن؟ ییٚلہِ وُچھُن مےٚ کُن چھُنہٕ توجہ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ منافقو تہمت لگٲوٕس، دوٚپُن، اجازت چھُم، اگر تۄہہِ میون ییٚتہِ بِہُن چھُ گیرا، تیٚلہِ گژھٕ بہٕ مالنٕے یا رسول اللہ صلی اللہ علیہ وسلم۔ اشارٕ کوٚرہس، گژھ مالنٕے۔ دپان، یہِ اشارٕ گوم تیوٗتاہ مشکل، کُنہِ تانس اوسُم نہٕ تکلیف، مگر زن تہِ اوسُم سارنٕے تانن تکلیف۔ یورٕ گٔژھِتھ پیوم بستر ہیوٚن۔ مےٚ دوٚپ، اما بہٕ چھَس ییٖژ پاک دامن، مےٚ کُن کیازِ گوٚو غیر متوجہ محمد رسول اللہ صلی اللہ علیہ وسلم؟ یُتُے یوت ووٚنُن، دوٚپُن، یہِ ووٚن یعقوب علیہ السلامن، ییٚلہِ یوسف ترٛووہس چاہس، کیٛاہ دوٚپنکھ؟ واللہ المستعان علی ما تصفون۔ فصبر جمیل۔ دپان چھِ وہم، سُہ کھیوٚوُے رامہٕ ہوٗنۍ۔ مےٚ نا باسان، مگر وۄنۍ یہِ تۄہہِ ووٚنوٕ تہِ، تُہنٛدِس اتھ وننس پٮ۪ٹھ چھُ صرف مدد منگن وول پننِس ربِ کائناتس یعقوب علی نبینا علیہ الصلوۃ والسلام۔ عائشہ فرماوان، بہٕ تہِ کرٕ پنُن معاملہٕ سپرد کٔمِس؟ پننِس پروردگارس۔ اکہِ دۄہ چھس گرِ بِہِتھ تہٕ یکدم آو عیادت کرنہِ، خبر گیری کرنہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ شاندس پٮ۪ٹھ بیٖٹھِم، سرِ مبارکہٕ کہِ طرفہٕ موج چھم أتھی، دپان چھم، عائشہ، گوٚمُت ما کینٛہہ؟ اعتراف کر، گوٚمُت ما کینٛہہ؟ مےٚ دوٚپ، اگر ونہٕ تہِ بہٕ، تۄہہِ چھِ کمو تام ؤنمٕژ کس تام شیٚش، تُہۍ کٔرِو نہٕ میٲنِس وننس پٮ۪ٹھ اعتبار۔ مےٚ چھُ گۄڈے پنُن پان پُشرومُت کٔمِس؟ ربِ کائناتس۔ بہٕ چھَس وُنہِ وننٕے، جبینِ مبارکس پٮ۪ٹھ گوٚو عرقِ مبارک نمودار، دِلن دِژٕم گوٲہی، کرِ صبر اُمت چھُ گوجہِ۔ از آے سوٗز عرشہِ وٲلۍ چانہِ صبرُک پھل۔ ییٚلہِ وحی ہٕنٛدۍ آثار گٔے اختتام، مےٚ کُن گٔے متوجہ، ابشر یا عائشہ، عائشہ خۄش روز، پاک دامن دِژٕکھ عرشہِ وٲلۍ قرار۔ موج ؤژھٕم، کر شُکر پیغمبر کریم صلی اللہ علیہ وسلم سُنٛد۔ مےٚ ووٚنمس، امی جان، یِمو نَے توٚتام مونمُے، یوٚتام نہٕ عرشہِ وٲلۍ دِژٕس پاک دامن قرار۔ گۄڈٕ کر بہٕ شُکر در دربارِ حضرت اللہ صبر کٔرِو، پنُن اجتماعیت تھٲیِو برابر۔ صبرس چھُ سٮ۪ٹھاہ طاقت رب العالمینن تھوٚومُت۔ صبر چھُ انشاءاللہ أکِس صٲبرس کامیٲبی تہٕ کامرٲنی ہٕنٛدۍ مناظر طے کرن وول۔ اللہ تعالیٰ کٔرنو دُنیاہس اندر تہِ آباد، آخرتس اندر تہِ آباد۔ تُہۍ چھِو تِم یِمو سۄ تاریخ چھِ رقم کٔرمٕژ، یتھ تاریخس ثانی چھُنہٕ کینٛہہ۔ کیازِ؟ بہٕ ییٚمہِ ساتہٕ یتھ جمعیتس منٛز الحمدللہ شانگس تحصیلٕچ تاریخ چھُس پران، تُہۍ چھِو، ییٚلہِ تۄہہِ اجتماعیت چھو اللہ تعالیٰ ہن عطا آسان کٔرمٕژ، تمہِ ساتہٕ چھُو تۄہہِ نان سٹاپ آسان تعمیٖری پروگرامن منٛز، تبلیغی پروگرامن منٛز، تدریسی پروگرامن اندر۔ سُے بہار چھُس بہٕ بیٚیہِ یژھان وٕچھُن تحصیل شانگسس منٛز۔ انوا سُہ بہار بیٚیہِ انشاءاللہ۔ تہٕ بیٚیہِ مےٚ ووٚنوٕ بٮ۪مارس یہِ خبرِ تہٕ بہٕ گوس، مےٚ ووٚنوٕ تعزیتس چھُ تہٕ بہٕ آس تعزیتس، مےٚ ووٚنوٕ شامن یہِ تہٕ بہٕ آس شامن، مےٚ ووٚنوٕ دِگرس یہِ تہٕ بہٕ آس۔ آز چھُسو بہٕ دِوان دعوت۔ 9:30 بجے چھُ واتُن 27 جُلے 2027 بروزِ اتوار میٲنِس گامس منٛز، 9:30 بجے آتھوارِ دۄہ 27 جُلے۔ آز وٕچھ بہٕ میانہِ امہِ عیادت سۭتۍ، تبلیغ سۭتۍ، میانہِ امہِ دورٕ دوٗپ کرنہٕ سۭتۍ چھُوا تُہۍ مےٚ سۭتۍ گٔمٕتۍ وۄنۍ محبت تہٕ شوق و ذوق تھاوان؟ انشاءاللہ آز گژھِ تحصیل شانگسہِ پٮ۪ٹھٕے آسٕنۍ 3000 مندوبین۔ سۄ تے گٔے ژھۄپہٕ۔ نہ زور پہن ؤنِو۔ حلقہٕ پٮ۪ٹھ گژھن کم از کم ترٛےٚ ترٛےٚ گاڑِ یِنۍ، اکہِ اکہِ یوٗنٹٕکۍ اکھ اکھ گٲڑۍ۔ ترٛٮ۪ن یوٗنٹن پٮ۪ٹھ چھِ اکھ حلقہٕ، اکہِ یوٗنٹٕچ گژھِ آسٕنۍ کم از کم اکھ اکھ گٲڑۍ۔ 9:30 بجے بیٚیہِ ییٖزیو گُلۍ میوٗٹھ ہٮ۪تھ تہِ آز۔ نہ حض، یُتُے تۄہہِ طاقت آسہِ۔ کمہِ موٗجوٗب؟ آز چھِ تتہِ مسجد شریفس، مےٚ ووٚن تِمو، ژےٚ پھٔہلٲوُتھ سٲرسٕے جمعیت اہل حدیث جموں کشمیرس منٛز سٲرسٕے علاقس پنُن دامن مسجد بناونہٕ خٲطرٕ۔ آز پھٔہلاوُکھ پنٕنۍ مسجد بناونہٕ خٲطرٕ دامن۔ آز چھُ تھوڑا عزتٕے تھاوُن، تھٲیوا؟ انشاءاللہ، مےٚ چھِ پوٗرٕ وۄمید، انشاءاللہ تُہۍ کٔرِو مےٚ انشاءاللہ پننِس گامس اندر تہِ عزتس منٛز پیش، تُہنٛدِس عیالس بڑرایہِ عزت انشاءاللہ رب کائنات۔ تۄہہِ کٔرِو ہمو تہٕ غمو نِش آزاد، ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا، ییٚمہِ علاقہٕ کٮ۪ن بیمارن شفا، ییٚمہِ علاقہٕ کٮ۪ن تمام مومنن تہٕ مومناتن مغفرت۔ بچہِ سوٗزمُت ربن، تٔمِس بنٲونس صالح تہٕ پرہیزگار۔ رب العالمین کٔرِن سارنٕے اولاد والٮ۪ن چشمن ہُنٛد شہجار بچن ہٕنٛدۍ ذٔریعہٕ عطا۔ محمد یوسف کابلی، شنو اختر، دختر غلام محمد، عبدالاحد ماگرے، مولوی محمد الطاف، غلام حسن وادہ، غلام حسن بٹ، اہلیہ شوکت احمد لون، یِہنٛدِ خٲطرٕ چھُ دعایہِ شفا۔ پروردگارا، أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا، سانٮ۪ن گوٚبرن ہدایت، سانٮ۪ن جوان بچن ہدایت، سانٮ۪ن بچین ہدایت، یِمن مٲنٛزِ اتھٕ ہٮ۪تھ وٕنکیٚنس مٲلۍ مٲج پریشان، یِمن میانٮ۪ن بچن تہٕ بچین کٔرِن نیک جوڑٕ عطا، صالح جوڑٕ کٔرنکھ عطا، بے اولادن کٔرِن اولاد صالح عطا، بے اولادن کٔرِن اولاد صالح عطا۔ یِم گُزریمٕتۍ، یِم بہٕ زانکھ، یِم نہٕ بہٕ زانکھ، غلام قادر لون، محمد صدیق وگے، غلام رسول کابلی، غلام حسن کابلی، غلام قادر بٹ، محمد عبداللہ بٹ، غلام محمد ستو، غلام حسن وگے، بیٚیہِ چھِ غلام محمد کابلی، عبدالرحمان لون، شمیمہ اختر، ہمشیرہ محمد سعید، والدین غلام محمد، امہِ بغٲر تہِ ییٚمہِ علاقہٕ کٮ۪ن تمام مومنن تہٕ مومناتن ہٕنٛز قبر پرنور، لحد پرنور، بے روزگارن رُت روزگار، عیال بارن یٲری، تجارن یٲری، پروردگار زمیندارن یٲری، نانگارن یٲری، پروردگار ملٲزم پیشن یٲری، پروردگار سارنٕے میانٮ۪ن گوٚبرن یِم نرِ مزوٗر پننہِ ڈیرٕ سیٖری، یِم یتھ جماعتس وٕنکیٚس چلاون وٲلۍ تۄہہِ سان، أسۍ چھِنہٕ کِہِنۍ تۄہہِ بغٲر۔ أسۍ چھِ تیٚلہِ کانٛہہ تہِ پروگرام نِوان اتھس منٛز، ییٚلہِ مےٚ وۄمید چھِ، ییٚلہِ بہٕ دامن پھٔہلاو ییٚتہِ تحصیل شانگسِس، یِم کرن پننِس گرس دٲر مؤخر، دروازٕ مؤخر، یِم تھاین پردے یوت، مگر مسجد اہل حدیثس تھاین نہٕ دارِ بغٲر، اسہِ تھاین نہٕ انشاءاللہ درسگاہس دارِ بغٲر کینٛہہ۔ تُہی چھِو سون عزت، تُہی چھِو سون وقار، تُہی چھِو سون مقام، تُہی چھِو سون دستار، تُہی چھِو سٲنۍ ٹوٗپۍ۔ البتہ تربیت چھِ ذمہ دارن لٲزم، امہِ موٗجوٗب کہِ مستقبل چھُ روشن کرُن۔ واز بوٗز اسہِ واریاہ، وۄنۍ کرو أسۍ تربیتی پروگرام انشاءاللہ شروع۔ تربیت چھِ پننِس مستقبلس لٲزمی کرٕنۍ، امہِ خٲطرٕ چھِ اسہِ تحصیل مہیا کوٚرمُت۔ أسۍ ترٛاوہون نہٕ کانٛہہ حلقہٕ، کانٛہہ مقٲمی جمعیت، کانٛہہ تحصیل ییٚتہِ نہٕ أسۍ تربیتی نشست کرو، شروع کرو تحصیل شنگ سے پٮ۪ٹھٕے انشاءاللہ۔ دۄن تحصیلن کٔر، ییٚتہِ پٮ۪ٹھ کرو بیٚیہِ شروع۔ رب العالمین ہٲوۍنو دیٖنُک بہار، دُنیاہُک بہار، بیٚیہِ رٔچھنو ہمو غمو نِش، بیٚیہِ کٔرنو اللہ تعالیٰ عزت و وقار عطا۔ تہٕ یتھ چھِ، مےٚ چھِ پتہ، یِم ترٛاین نہٕ پرویز صٲب، أمِس چھُ ربن یہِ شرف دیُتمُت، ییٚمِس یہِ طاقت آسہِ، گۄڈٕ کرٕ بہٕ پننے چندٕ، پتہٕ کٔرِو تُہۍ انشاءاللہ۔ دیٖہُس، یتھ چھِ تھوڑا فرشٕچ کمی، کٔرِہُس کانٛہہ 100، کانٛہہ 1000، کانٛہہ 2000، ییٚمِس یہِ طاقت آسہِ، سٲری کٔرِہُس معاونت۔ یہِ چھُ انشاءاللہ رب سٕنٛدِ گرٕ خٲطرٕ دامن پھٔہلاوان، أمِس کرِ جنتٕچ وتھ سہل تہٕ آسان تۄہہِ سان، مےٚ سان۔ بہٕ چھُس تحصیل جمعیتُک، ضلعہٕ جمعیتُک، حلقہٕ جمعیتُک تہٕ تحصیل شنگسہٕ کٮ۪ن تمام مندوبینن تہٕ ذمہ دارن ہُنٛد مشکور و ممنون، یِمو یہِ مجلس کامیاب و کامران بناونس اندر پنٕنۍ شرکت لٲزمی بنٲو۔ رب العالمین ہٲوۍنو دیٖنُک تہِ بہار، دُنیاہُک تہِ بہار۔ وآخر دعوانا أن الحمد لله رب العالمين.